اَڑیو دِژ سبسڈی، یَتھ پٔرِو ٲٹھے، مۄکلٲیِو۔ وقت واتہِ توٚت، تِم دَپن، یہِ تہِ چھُنہٕ وۄنۍ کُنے، یہِ دِمو بہٕ لیکھِتھ، تھٲیزیو، اگر آز ڈیٹ کانٛہہ لیکھِ، لیکھِو۔ ہاں، تِم دَپن، یہِ چھَنہٕ ضروٗری تراویح۔ اَکھ جماعت درٛاے، تِم دَپن، تراویح چھَنہٕ کانٛہہ نٮ۪مازٕے۔ تسبیح وغیرہ چھَنہٕ کَتھَے، بہٕ چھُس دَپان نٮ۪ماز، تراویح۔ اَکھ جماعت درٛاے، تِم دَپان، تراویح چھَنہٕ کانٛہہ نٮ۪مازٕے۔ تُہۍ چھِو سُستی ہٕنٛدۍ شِکار کۭتیاہ گٔے أسۍ وۄنۍ، ییٚلہِ کہِ زَن اَسہِ گژھِ کَرٕنۍ کوٗشِش ٲخرت خٲطرٕ زیادٕ زیادٕ۔ نبی پاکَن ہے پانٛژھ نٮ۪ماز دِژے، پَتہٕ کیٛازِ دوٚپُن اوابیٖن تہِ پٔرِو وۄنۍ؟ پتہٕ کیٛازِ دوٚپُن اوابیٖن پٔرِو؟ پتہٕ کیٛازِ فرمووُن تہجد پٔرِو؟ پتہٕ کیٛازِ فرمووُن چاشت پٔرِو؟ پتہٕ کیٛازِ فرمووُن اشراق پٔرِو؟ پتہٕ کیٛازِ فرمووُن نمازِ ضحیٰ؟ یہ وجہ کیا ہے؟ دپ حضورو فرموو نمازِ ہُنٛد کٔرِو اہتمام زیادٕ زیادٕ، نوافلن ہُنٛد کٔرِو اہتمام زیادٕ زیادٕ۔ مگر حال چھُ یہِ، ییٚمہِ اُمتٕچ کمزوری وٕچھِتھ چھِ واریاہ جماعت یِم زن یِمن نوافلو نِش، عباداتو نِش، تسبیحاتو نِش، درودو نِش، اذکارو نِش، استغفارو نِش، تہلیلاتو نِش اپنی اس امت کو بکھیر رہے، دور کر رہے مسجدوں سے۔ اور ہم، أسۍ تہِ چھِ سُستی ہٕنٛدۍ شِکارٕے، اَسہِ گژھِ کُنٮ۪ن نرمی میلٕنۍ۔ اَسہِ گژھِ کُنٮ۪ن کانٛہہ سا مولوی صٲبا نرمی یا وَنُن، باقٕے چھِنہٕ اَسہِ کُنہِ سۭتۍ کینٛہہ۔ دیٖن گژھِ اَسہِ باسُن، بس یہِ ہسا چھُ آسان، دیٖن چھُ آسان، مگر یوٗت تُہۍ یہِ بناونٕچ کوٗشِش کران چھِو، تیوٗت تہِ چھُنہٕ یہِ بنان۔ دنیا مختصر زندگی ہے، آخرت کے لیے کچھ تیار کرو۔ رب نے مبارک مہینہ ہمیں عبادتوں کا مہینہ دیا ہوا، عبادتوں کا مہینہ۔ حضور ٲسۍ ماہِ شعبانس تہِ روزدار روزان، ژٔنٛدٕروارِ دۄہ تہِ روزان، تیٚلہِ آخرت ژےٚ ژایَکھ؟ نہ، ییٚتہِ چھِوا سٲری؟ تیٚلہِ دِژہَکھ نا آخرت۔ پتہٕ کیٛاہ ماہِ شعبان؟ پتہٕ کیٛاہ ژٔنٛدٕروار؟ پتہٕ کیٛاہ فرمو حضور علیہ السلام حضرت ابو ہریرہ؟ فرمو ابو ہریرہ، روزدار ییٚلہِ آسہِ روزان، کم از کم ٲسۍ زِ پرٛٮ۪تھ رٮ۪تہٕ ترٛےٚ دۄہ تھاوان، ایامِ بیٖض یَتھ وَنان، 13، 14 تہٕ 15۔ بخاری حدیث چھُ، فرمو رسول رحمت صلی اللہ علیہ وسلم، فرمو اوصانی حبیبی، پنٕنۍ یارن کٔرٕم نصیحت رسول رحمتن۔ وصیت کٔرنم ترٛٮ۪ن چیٖزن ہٕنٛز۔ کٔژن؟ ؤنِو سٲری، کٔژن؟ اکھ دوٚپنم، وِتر ٲسۍ زِ کالے تھاوان پٔرِتھ۔ اکھ فرمونم، وِتر ٲسۍ زِ، یِمن وۄنۍ اتھ چھِ پتہٕ وضاحت بہٕ دِمہٕ بیٚیہِ ہن تہِ، مگر حدیثس منٛز چھُ آمُت، أمِس آمُت چھُ وننہٕ، وِتر ٲسۍ زِ، کیازِ وِتر چھے اہم چیٖز، یُتھ نہٕ یہِ ضایع گژھِ، صُبحس گژھِ نٮ۪ماز، نِندٕر پیٚیہِ، پتہٕ پرٮ۪کھ نہٕ وِتر تہِ۔ واریاہ حضرات تھاوان چھِ تہجد موٗجوٗب وِتر پرنے، اچھی بات ہے، یہ بھی ثواب کا کام ہے، مگر اتھ چھُ لیوٚکھمُت علماء، ییٚلہِ أمِس پوٗرٕ یقیٖن آسہِ، مےٚ ہسا کھُلہِ صُبحس أچھ، بہٕ ہٮ۪کہٕ صُبحس تہجد وِزِ، نتہٕ اگر یوٗں ہی کوٚرُن، سۄ گژھِ، یہِ ہسا یہِ، تہجد اوس نفل، وِتر ٲس وٲجِب، أمۍ سٕنٛدِ نفلہٕ موٗجوٗب وٲجبٕے ضایع کٔرِتھ۔ توے آو أمِس حُکُم، گۄڈے ٲسۍ زِ وِتر۔ اگر ییٚتہِ پوٗرٕ یقیٖن گژھِ، عادت بنی وۄتھنُک، تیٚلہِ ٲسۍ زِ تھاوان وِتر۔ اکھ مسلہٕ پیوٚو مےٚ بیٚیہِ یاد، آز چھُ اکھ مسلہٕ بیٚیہِ وۄتھان یِمن منٛز۔ ہے، یُس اِنسان وۄنۍ تہجد پرِ، سُہ پریا آز وِتر باجماعت کِنہٕ سُہ تھاوِ پرنَے؟ یہِ مسلہٕ چھُ آز وۄتھان۔ باقٕے رٮ۪تن چھُ حُکُم، اگر وِتر تھاوِ اِنسان پرنَے، یہِ ہیٚکہِ تہجد پٔرِتھ، مگر آز چھِ وِتر پٔرمٕژ نبی پاکو باجماعت، لہذا چھُ ییٚمیُک حُکُم کیٛاہ پرٕنۍ؟ ییٚمیُک اہتمام چھُ باجماعت، لہذا یتھ میلہِ باجماعتٕے ثواب۔ یہِ ہیٚکہِ نہٕ الگ اِنسان ادا کٔرِتھ۔ آز چھا سمجھ یِوان؟ ییٚمِس وۄنۍ شوق آسہِ بیٚیہِ وۄتھِ پتہٕ قیام اللیل کرِ راتھ کیُتھ تہجد پرِ، سۄ چھس الگ نماز، سُہ ہیٚکہِ امہِ بغٲر تہِ ادا۔ اللہ تعالیٰ سٕنٛدیو بندو، مےٚ ہسا عرض کرُن، ابو ہریرہ دپان، مےٚ کٔر وصیت پنٕنۍ محبوبن ترٛٮ۪ن چیٖزن ہٕنٛز۔ نمبر 1 دوٚپ مےٚ، وِتر ٲسۍ زِ کران انجام ادا کرنٕچ کوٗشِش کالے۔ دوٚیِم کٔرنم بیٛاکھ نصیحت، نمازِ ضحیٰ ٲسۍ زِ پران، چاشت یتھ ونان۔ کیٛاہ؟ یتھ أسۍ چاشت نماز چھِ ونان۔ اکھ گٔے اشراق، سۄ چھِ یِوان پرنہٕ۔ وٕچھ نفلس کۭژاہ فضیلت چھِ۔ حضور فرمو، یُس انسان صُبحس فجر نماز پرِ، پتہٕ بیٚیہِ پننہِ جایہِ کرِ أتھی ذِکِر، اورٕ یورٕ ڈلہِ نہٕ، بلا وجہ، بلا عذر ڈلہِ نہٕ اورٕ، یعنی وضوٗ پیٚیہِ ضروٗرت، سُہ چھُنہٕ پرواے کینٛہہ، اورٕ یی بیٚیہِ بیٚہہِ پننہِ جایہِ، یوٚتانۍ آفتاب کھسہِ، آفتاب گوٚو ہیوٚر کھٔسِتھ، نمازِ اشراق کرِ زکہ، اکھ حج عمرہ کرنُک ثواب میلہِ۔ سبحان اللہ، کوتاہ ثواب چھُ کتھ؟ نفلس۔ نبی دِوان نفل پرنٕچ ترغیب زیادٕ۔ اکھ جماعت چھِ دپان، نسا نفلس کٔرِو کمی۔ حال ووت یوت، دیٖزیو نظر وۄنۍ، بوٗزِو، سٔنزیو، سۄنتن تہِ ہیوٚتُکھ وۄنۍ چھُٹی کرٕنۍ۔ یہِ واتہِ توٚتُے، یہِ دِمے لیکھِتھ بہٕ۔ ییٚلہِ ژٕ نفل ترٛایَکھ، سۄنت مۄکلن پانے۔ سۄنت گژھن ختم، فرض مۄکلن پانے۔ لوٗکھ دپن، کچھ بھی نہیں پڑھیں گے، یاد رکھ لینا۔ یہِ چھُ دُگنُے، ییٚلہِ انسان اکہِ کمی ہُنٛد شکار گژھان، یہِ چھُ دوٚیمہِ کمی ہُنٛد شکار گژھان۔ ییٚلہِ انسان اکہِ کمزوری ہُنٛد شکار گژھِ، یہِ گژھِ بیٚیہِ کمزوری ہُنٛد شکار۔ ییٚلہِ انسان اکھ لۄکٕٹ غلطی کران، یہِ چھُ بیٛاکھ غلطی کرنہِ لگان۔ یہ یاد رکھ لینا، یہِ تھٲیزیو لیکھِتھ۔ جموں کٮ۪ن سنتن تہِ چھِنہٕ لُکھ اہتمامٕے کران۔ فرض رکٲژ، اللہ چلے، نکل گئے لوگ۔ سنت پرنُک چھِنہٕ اہتمام لُکھ کران، چاہے جمعہ چھا یا باقی سنتن تہِ ونان، نہ سا چھُنہٕ زیادٕ فرض نماز چھِ۔ یہ اس کا وبال ہے، یُس أسۍ سستی ہٕنٛدۍ، کمزوری ہٕنٛدۍ شکار گٔے۔ ییٚلہِ کہِ زن پروردگار سُنٛد تہٕ نبی سُنٛد مطالبہٕ چھُ، زیادٕ زیادٕ کٔرِو عباداتن، واذکروا اللہ کثیرا۔ رب کیٛاہ دپان؟ واذکروا اللہ، واذکروا اللہ ذکرا کثیرا، زیادٕ زیادٕ کٔرِہُن یاد ذاتِ پاکہِ حضرت۔ ؤنِو وۄنۍ رب دپان زیادٕ زیادٕ کٔرِہُن، بندٕ ونان۔ وۄنۍ کٔمۍ سُنٛد مٲنِو؟ نہ، سٲری دِیِو مےٚ جواب۔ رب چھُے دپان مےٚ کر یاد زیادٕ زیادٕ۔ یۄس نماز چھِ نا نماز، نماز تہِ چھُ یادِ خۄدا۔ حضرت موسیٰ کلیم اللہ صٲب ونان، اقم الصلاۃ لذکری۔ نماز کر قٲیِم میانہِ یادٕ خٲطرٕ۔ نماز کر قٲیِم میانہِ، لا الہ الا اللہ تہِ گوٚو یادِ خۄدایی، اللہ اکبر تہِ گوٚو یادِ خۄدایی، مگر فرمٲیس اقم الصلاۃ لذکری، میانہِ یادٕ خٲطرٕ کر کیٛاہ قٲیِم؟ وَن وۄنۍ یُس وۄنۍ نفع، یُس وۄنۍ کالچس تراویح پران، یہِ چھا یادِ خۄدا کران؟ تَلہ بڑِ ؤنِو سٲری۔ اتھ کیٛازِ کمی؟ یہِ نفلٕچ نماز ٲس، اتھ گژھِ انسان کرُن زیادٕ پہن کوٗشش۔ یِم ژور مذہب چھِ نا، شافعی، حنبلی، مالکی تہٕ شافعی، حنبلی، حنفی تہٕ مالکی، ژور مذہب یِم دُنیاہس منٛز اہل السنہ والجماعت چھِ یِوان ماننہٕ۔ یِمو ژورو مذہبو منٛز امام احمد بن حنبل، امام مالک رحمۃ اللہ علیہ، امام شافعی، امام ابو حنیفہ رحمہ اللہ، یِمو ژورو مذہب دارو منٛز یِم زن کائناتس پھٲلِتھ چھِ مسلمان، یِمنٕے ژورن منٛز زیادٕ۔ امہِ علاوٕ چھُ وۄنۍ کینٛہہ اکے دُکے تہِ، ان کو چھوڑ دو۔ ژورن مذہبن متعلقٕے چھِ کائناتس منٛز یِم تہِ مسلمان، یِم چھِ یِمنٕے سۭتۍ جُڑِتھ۔ ژورو مذہبو منٛز چھُنہٕ 20 رکعتو بۄن کُنے جایہِ کانٛہہ امام وۄنۍ۔ کوئی نہیں۔ ژور مذہب، ژور مذہب، مذہب، مسلک نہٕ مذہب۔ مذہب چھِ ونان مذہب ابو حنیفہ، مذہب مسلک چھِ آسان واریاہ اَسہِ، مسلک چھِ اَسہِ آسان، أسۍ چھِ ونان کُنہِ ساتہٕ مسلک اعلیٰ حضرت چھِ، سۄ گٔے عام وَتھ، کٲنٛسہِ بُزرگہٕ سٕنٛز وَتھ۔ مذہب لفظ ییٚتہِ مذہب درٛاو، مذہب کٔژ چھِ؟ ژورے، مذہب شافعی، مذہب حنبلی، مذہب مالکی، مذہب حنفی۔ یِمو ژورو منٛز چھُنہٕ 20 بۄن، بلکہِ 20 ہیوٚر چھِ أڑۍ دِوان۔ امام مالک چھُ 36 ہٕنٛز روایت کران۔ مالکی کٔژ رکٲژ چھِ پران؟ 36۔ تِم کِتھ پٲٹھۍ پران 36؟ أسۍ چھِ ژورو رکٲژو پتہٕ رُکان، تراویح پران، تسبیحات پران۔ تِم ٲسۍ ژورو رکٲژو پتہٕ بیٚیہِ الگ پران ژور ژور رکٲژ ادا۔ امام ییٚلہِ ژورو مۄکلاوان اوس پٔرِتھ، تِم ٲسۍ پتہٕ بیٚیہِ گژھان کھڑا، تِم چھِ پران بیٚیہِ الگ۔ لہذا مےٚ کٔر گُزٲرِش، کائناتس منٛز یِم تہِ مسلمان پھٲلِتھ چھِ وٕنکیٚس، تِم کٔژن منٛز چھِ زیادٕ؟ اہل السنہ والجماعتٕچ کتھ چھُس بہٕ کران، اہل السنہ والجماعتٕچ۔ کٔژن منٛز؟ یِمو ژورو منٛز چھُنہٕ 20 بۄن۔ وۄنۍ کپٲرۍ آو کالہٕ پٮ۪ٹھ صُبحس تام بنیو مولوی، ژےٚ چھُے دِوان روایت اکھ، ژٕ چھُکھ دِوان أتھۍ پٮ۪ٹھ تھپھ، ہے، ہمیں دو ووٹ ہے، أسۍ کیٛازِ کران زیادتی اتھ؟ یِم پنٕنۍ اسلاف غوث پاک، یِم پنٕنۍ اسلاف شاہ ہمدان، یِم پنٕنۍ اسلاف محبوب العالم، یِہِنٛدۍ ژٕ وۄرُس مناوان، تِم چھِ امہِ ساتہٕ تاکھچس پٮ۪ٹھ پٮ۪وان تُلٕنۍ، امہِ ساتہٕ چھِنہٕ تِہِنٛز پیروی کرنہِ اَسہِ کینٛہہ۔ یہ سستی کے ہم شکار ہو رہے ہیں۔ سستی، باقی چھُنہٕ کِہیٖنۍ۔ کوٗشِش کٔرِو، قیام اللیل دیُت رب العالمین یتھ ماہِ رمضانس منٛز، اہتمام کٔرِو انشاءاللہ الرحمن، زیادٕ زیادٕ قیام کرنُک۔ کٔرِو مےٚ سۭتۍ انشاءاللہ الرحمن۔ ہُہ حدیث کرٕ بہٕ کنکلوٗڈ تہٕ أسۍ کرو تَمہِ سۭتۍ۔ وۄنۍ کیٛاہ فرموو بہٕ؟ کٔژو چیٖزن کٔر مےٚ وصیت؟ نمبر 1، مےٚ تہِ نمبر 2، نمازِ اشراق ووٚن مےٚ، چاش تہِ چھِ یِوان پرنہٕ لگ بگ 9 بجے پتہٕ پتہٕ۔ 9 پٮ۪ٹھ دُپہرُک یُس مکروہ ٹایم، زوال ٹایم گژھان چھُ شروع، اتھ درمیان چھُ کمیُک؟ چاش۔ حدیث پاکس منٛز چھُ آمُت، انسانس منٛز چھِ ییٖتیٛاہ جوڑ، انسانس منٛز چھِ، جسمس چھِنہ جوڑ، یِم جوڑ، اکھ، زٕ، 300 تہٕ کۭتۍ تام جوڑ چھِ مےٚ دٮ۪ماغس منٛز، مےٚ پوٚر کینٛہہ۔ بہرحال، 300 کھۄتہٕ زیادٕ جوڑ چھِ انسانس یِم۔ مےٚ کُن چھِوا سٲری؟ فرمووُکھ، ییٚمۍ انسان نمازِ چاش تہِ پٔر، ییٖتیٛاہ جوڑ أمِس جسمس منٛز چھِ، تیوٗتاہ ثواب دی أمِس اللہ تعالیٰ یِمن گۄناہن۔ بلکہِ چھِس کینٛہہ حکیٖم لیکھان، اگر یژھان چھُکھ جوڑن ہُنٛد دود گوٚژھ نہٕ مےٚ گژھُن، نمازِ چاش تہِ ٲسۍ زِ پران۔ کیٛازِ حدیثس منٛز چھُ آمُت سیوٚد لفظ، ییٖتیٛاہ جوڑ جسمس منٛز انسانس چھِ، تیوٗتاہ ثواب میلہِ أمِس نمازِ چاش تہِ پرنس۔ اوے چھِس پتہٕ کینٛہہ حکیٖم لیکھان، دپان چھِس ممکن جوڑن ہُنٛد ذکر چھُ ییٚتھس۔ اگر ژٕ یہِ نمازِ ہُنٛد اہتمام کرکھ، نمازِ چاش تہٕ دۄہ 9 بجہِ پتہٕ یۄس نمازِ زٕ رکعت، ژور رکعت ییٖژاہ ہیٚککھ پٔرِتھ، فرموے، ژےٚ ممکن چھُ جوڑن ہٕنٛز دادیو نِش روزکھ ژٕ محفوٗظ۔ فائدے فائدے چھِ۔ شهر رمضان الذي أنزل فيه القرآن وۄنۍ کمیُک کٔرِو اہتمام انشاءاللہ؟ قیام اللیل ؤنِو سا انشاءاللہ۔ تراویح منٛز کرو نہٕ سستی کینٛہہ انشاءاللہ۔ قرآن بوزنس منٛز کرو نہٕ سستی کینٛہہ انشاءاللہ۔ قیام اللیل بوزو برابر، کرو تلاوت تہِ، کرو بوزو تہِ انشاءاللہ۔ 20 رکعتن اندر کرو خوشلوک اسلوبی سان، شوقہٕ سان گژھو حٲضِر در دربارِ ذاتِ پاکِ حضرتِ۔ ؤریس چھُے نہٕ یہِ تکلیف ژےٚ پٮ۪وان تُلُن کینٛہہ، یہِ چھُ یکہِ رٮ۪تُک اہتمام۔ کہن رٮ۪تن چھے ژےٚ آسٲنی آسان۔ أکِس رٮ۪تس چھُے رب العالمین دپان، یہِ کھٮ۪ن کر بنٛد، یہِ ترٛاو۔ از چھُے ماہِ صیام، اوے ووٚننے کتب علیکم الصیام۔ صیام کیٛاہ چھُے از؟ صیام درٛاو صومہٕ منٛز۔ صوم معنی گوٚو رُکُن۔ کمہِ نِش چھُے رُکُن؟ رب چھُے دپان، ییٚمہِ نِش رُک، ژٕ چھُکھ رُکان۔ بتہٕ کھیوٚن ما چھُ حرام؟ مگر از چھُکھ نہٕ یہِ تہِ کھٮ۪ونٕے ژٕ۔ رُک۔ صوم معنی گوٚو رُک۔ صومُک لغوی معنی گوٚو رُکُن، بس۔ رُک جا۔ ربن دوٚپُے، بتہٕ ما کھےٚ؟ نہیں کھاتا۔ تریش مہ چےٚ؟ میوٕ مہ کھےٚ؟ نہیں کھاتا۔ یِم چھا حلال کِنہٕ یِم چھِ حرام؟ تیٚلہِ بڑِ ؤنِو سٲری۔ حلال چیٖز۔ لیکن رُک گئے۔ وقت روٗد نہٕ ییٚتھس کینٛہہ، بس بہٕ نِمہٕ ہا تۄہہِ أکِس اشارس کُن، گوٚژھ نہٕ گژھُن زیادٕ، مگر تھوڑا بہت کیٛاہ پتہ، زندگی پٮ۪ٹھ چھُنہٕ آسان بھروسہٕ۔ حلال چیٖز چھا أسۍ ترک کران کِنہٕ نہٕ؟ نہ، بڑِ ؤنِو سٲری۔ کٔرِتھا۔ ییٚلہِ ریشمہ صٲبٕنۍ دۄہ واتان، دَپان، ہے، ریشمہ صٲبَن کیٛازِ کھیوٚو نہٕ ماز؟ یہِ چھُ حلال۔ اگر سمجھ یی، بس یہ کافی ہے آپ کے لیے۔ نہیں سمجھے شاید۔ بڑی پیاری بات مجھے یاد آ گئی، یہِ آیہِ مےٚ یوٗہی دٮ۪ماغس منٛز۔ بتہٕ چھا حض اَسہِ حض حلال کِنہٕ حرام؟ لیکن کھاؤ، کھاؤ، نہیں کھاتا ہے، نہیں کھاؤں گا۔ پانی بھی نہیں پیوں گا، کیونکہ میں رک گیا۔ اما کیٛازِ رُکیو؟ لعلکم تتقون۔ رب دپان چھُ، یُس ژٕ یہِ حلال چیٖز نِش تہِ مےٚ رُکووُکھ، ژٕ گژھِ اَمہِ سۭتۍ تقویٰ وول۔ او گوٚو کیٛاہ چانہِ عقلہِ؟ ریشمہ صٲبن اگر حلال چیٖز بنٛد کوٚر، ربے دپان، حلال ترک کرنہٕ سۭتۍ تہِ بنکھ ژٕ تقویٰ وول۔ حلال ترک کرنہٕ سۭتۍ تہِ بنکھ ژٕ تقویٰ وول۔ حرام چھُکھ نہٕ ژٕ یہِ کران، ژٕ چھُکھ ترک کران۔ حرام جاننا اور ہے، لیکن حلال چیز سے رکنا اور ہے۔ یہ دو چیزیں یاد رکھو، کسی حلال چیز کو حرام جاننا اور چیز ہے، لیکن حلال جان کر چھوڑ دینا اور چیز ہے۔ آج ہم کھانا حلال سمجھ کر کے بھی چھوڑ دیتے ہیں، حرام نہیں سمجھتے ہیں، حرام نہیں ہے۔ میوہ ہمارے پاس ہے، یہ حلال ہے۔ پانی ہمارے پاس ہے، یہ حلال ہے۔ چاول ہمارے پاس ہے، یہ حلال ہے۔ روٹی ہمارے پاس ہے، یہ حلال ہے، لیکن رک گئے۔ حلال سے رکو، لعلکم تتقون۔ اللہ کہتا ہے، تم متقی بن جاؤ گے۔ ریشمہ صٲبن اگر ماز کھیوٚو نہٕ کینٛہہ، تو اس کے چھوڑنے میں بھی یہی فلسفہ ہے کہ تمہیں تقویٰ، متقی بننے میں مدد مل جائے گی۔ اور یہِ چھُ میلان فتویٰ دِنہِ، ہے شریعت، ہے طریقت، ہے ہُہ۔ لہذا بہٕ کرٕ بس کنکلوڈ، ٹائم چھُنہٕ اجازت دِوان زیادٕ کینٛہہ۔ ماہِ رمضان دیُت اللہ تعالیٰ ہن، انزل فیہ، یتھ منٛز کیٛاہ کوٚر مےٚ نازل؟ یتھ منٛز کر زیادٕ زیادٕ اہتمام اور بیٚیہِ رُک۔ رُک کمہِ نِش؟ حرام چیٖز گٔے آلریڈی رُکتھٕے، مگر یِمو چیٖزو نِش چھِ اللہ تعالیٰ ہن رُکوکھ، تِمو نِش رُک۔ مگر مقصد کیٛاہ چھُے، فلسفہ کیٛاہ چھُے؟ لعلکم، ژٕ گژھکھ بنُن متقی، مگر کٔژن رٮ۪تن خٲطرٕ؟ کٔژن رٮ۪تن خٲطرٕ؟ از چھُے ژےٚ احتیاط گژھان، ہے نسا رُشوت کھٮ۪مہٕ نہٕ بہٕ از کینٛہہ، ماہِ رمضان چھُ۔ مگر یہِ چھے نہٕ أزۍ یوت کینٛہہ، یہِ چھُے رب دِوان فلسفہٕ ژےٚ اکھ، دپان چھُ، ییٚلہِ میانہِ حُکمہٕ ژٕ حلال رزقہِ نِش پنُن پان پتھ تھایکھ، ییٚمہِ نِش ژےٚ مےٚ آلریڈی ووٚنمُت چھُے گۄڈے یہِ چھُے حرام، اس کو تو بدرجہ اولیٰ آپ کو چھوڑنا پڑے گا۔